السلام علیکم ورحمت اللہ وبرکاتہ مے چھ وومید تُہۍ سٲری ٲسِو اصل پٲٹھۍ بہٕ چھس تُہنٛز کشمیری ٹیچر عصمت سلطان سٲنِس أزکِس موضوعس چھُ ناو ماحول ماحول گوٚو سون اوٚنٛد پوٚک سٲنِس أنٛدۍ پٔکِس منٛز چھِ یِوان کُلۍ کٔٹۍ جاناوار جانور تہِ تہٕ انسان تہِ تُہۍ کھُلِو کِتاب تہٕ أسۍ پَرو گۄڈٕ اَمِکۍ مُشکِل الفاظ بُت رٲژ اوٚنٛد پوٚک ماحول زُو زٲژ گاسہٕ کھاو ماز کھاو کھٮ۪نہٕ ہانٛکل توازُن تبٲہی سانہِ یَتھ بُت رٲژ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان یعنی یۄس یہِ زٔمیٖن چھےٚ اَتھ چھِ وَنان بُت رٲژ اَتھ پٮ۪ٹھ چھِ واریاہ لِوِنٛگ تھِنٛگٕز روزان یِمن سارنٕے زُو زٲژن ہُنٛد زِنٛدٕ روزُن چھُ تیٚلہِ مُمکِن ییٚلہِ بُت رٲژ پٮ۪ٹھ صاف ہوا صاف آب تہٕ صاف اوٚنٛد پوٚک آسہِ سٲری لِوِنٛگ تھِنٛگٕز ہٮ۪کن تیٚلہِ اَصٕل پٲٹھۍ زِنٛدٕ روٗزِتھ ییٚلہِ سون اوٚنٛد پوٚک صاف آسہِ صاف ہوا آسہِ تہٕ صاف آب آسہِ یِم سٲری چیٖز گژھن صاف آسٕنۍ ہوا آب تہٕ أنٛدۍ پٔکۍ زُو زٲژ چھےٚ سون ماحول بناوان ہوا آب بیٚیہِ یِم باقٕے زُو زٲژ چھِ یعنی باقٕے لِوِنٛگ تھِنٛگٕز چھِ یِم سٲری چھِ مِلٲوِتھ کیٛاہ بناوان سون ماحول سٲنِس ماحولَس منٛز چھِ یِم سارے زُو زٲژٕ یِوان زُو زٲژ چھےٚ اَکھ أکِس پٮ۪ٹھ دارمدار تھاوان یعنی یِم لِوِنٛگ تھِنٛگٕز چھِ آسان یِم چھِ اَکھ أکِس پٮ۪ٹھ ڈِپٮ۪نٛڈ اَکھ زُو زٲژ ہٮ۪کہِ نہٕ بیٚکِس زُو زٲژ وَرٲے روٗزِتھ کیٚنٛہہ یِم چھِ آسان اِنٹَر ڈِپٮ۪نٛڈٮ۪نٛٹ أسۍ چھِ ژوٚٹ بَتہٕ ٹھوٗل ماچھ دۄد تھٔنۍ ماز ژامَن مٮ۪وٕ ماچھ بیترِ کھٮ۪وان ییٖتھٮ۪ن چیٖزَن ہُنٛد ناو ووٚن مےٚ تۄہہِ چھو پَتہ یِم کَتہِ چھِ یِوان اَما یِم سٲری چیٖز کَتہِ چھِ یِوان ہَنا سونٛچِو کَتہِ چھِ یِوان یِم سٲری چیٖز چھِ اَسہِ أنٛدۍ پٔکۍ کُلۍ جانوَر تہٕ جاناوار دِوان جاناوار گٔے اینِمٕلٕز جاناوار گٔے بٲڈٕس یِم چھِ اَسہِ یَتھ چھِ دِوان پٕلانٛٹ نَتہٕ چھِ دِوان اینِمٕلٕز ٹھیٖک چھا کُلۍ چھِ پانَے پَنُن غذا تیار کَران یُس یہِ کُل چھُ آسان یہِ چھُ پانَس خٲطرٕ کھٮ۪ن پانَے بَناوان کُلٮ۪ن چھِ تیٖر ژھاوٕلۍ کۄکَر بیترِ کھٮ۪وان یِم تیٖر چھِ آسان یا یِم أسۍ گَرِچ جانوَر باقٕے چھِ رَچھان تِم کیٛاہ چھِ کھٮ۪وان تِم چھِ کھٮ۪وان پٕلانٛٹٕس کُلۍ کھٮ۪ن والٮ۪ن جاناوارَن وَنو گاسہٕ کھاو یِم کُلۍ چھِ کھٮ۪وان تِمَن چھِ أسۍ وَنان گاسہٕ کھاو یعنی ہربِواز مگر اَکہِ زُو زٲژ ہِنٛدۍ جاناوارَن چھِ بیٚیَن زُو زٲژَن ہِنٛدۍ جاناوار تہِ کھٮ۪وان یِم گٔے ماز کھاو تِمَن کیٛاہ چھِ أسۍ وَنان کارنِواز مِثالہِ سٕہہ سُہ چھُ کھٮ۪وان ماز سُہ چھُ ماز کھاو جانوَر یہِ چھُ ہانٛگلَن روٗسۍ کَچَن تیٖرَن ژھاولٮ۪ن تہٕ گُپنَن بیترِ کھٮ۪وان سبزی کھاو تہٕ ماز کھاو جانوَر تہٕ کیٚمۍ کرٛیٖل چھُ کُلٮ۪ن سۭتۍ سۭتۍ روزان یعنی یِم چھِ مِلِتھ جُلِتھ روزان أکسٕے ماحولَس منٛز چھِ یِم سٲری روزان کُلۍ یا أسۍ وَنو جاناوار جانوَر یعنی بٲڈٕس تہٕ اینِمٕلٕز بیٚیہِ ٹرٛیٖز یِم چھِ رٔلِتھ مِلِتھ روزان ساروی کھۄتہٕ زیادٕ کُلۍ تہٕ حیوان چھِ جنٛگلَن تہٕ سَمنٛدَرَن منٛز روزان حیوان گٔے وایلڈ اینِمٕلٕز کَتہِ چھِ تِم روزان تِم چھِ روزان جنٛگلَن منٛز بیٚیہِ چھِ روزان سَمنٛدَرَن منٛز یعنی آبَس تَل یِمَن زَن تُہۍ چھُو وَنان ایٚکویٹِک اینِمٕلٕز نَتہٕ وَنوٕ واٹَر اینِمٕلٕز یِم زُو زٲژ ہٮ۪کَن تیٚلہِ زِنٛدٕ تہٕ صحت منٛز روٗزِتھ ییٚلہِ ماحول صاف آسہِ اِسلیے پَزِ اَسہِ پَنُن ماحول صاف تھاوُن تاکہِ سارے زُو زٲژ روزَن اَصٕل پٲٹھۍ زِنٛدٕ سٲنِس موضوعَس اوس ناو ماحول تہٕ ماحول کیٛاہ گوٚو اوٚنٛد پوٚک ٹھیٖک چھا تُہۍ سٲری تھٲیزیو یاد وۄمید چھَم تۄہہِ آسیو سَمٕجھ آمُت بِہِو خۄدایَس سوال اللہ حافِظ